اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ امید ہے آپ خیریت سے ہوں گے، اچھے ہوں گے۔ Today I am going to teach you the topic chemical properties of metals. This is from the textbook of class 8th, subject science. ییٚمہِ ساتہٕ أسۍ کیٚمِکل، اوٚتام پوٚر اَسہِ فِزِکل پراپرٹیٖز، یۄس زَن فِزِکل اپیرنسہِ پٮ۪ٹھٕے أسۍ کلاسِفاے ٲسۍ ہٮ۪کان ڈِفرنٹ میٹلز کٔرِتھ باے their different characteristics. تہٕ یِم مُختٔلِف خصلت آسنہٕ کہِ وجہ سۭتۍ ٲسۍ نیٚبری گژھان پہچان کُس چھُ میٹل، کُس چھُ نان میٹل۔ مگر وۄنۍ وَنہٕ بہٕ تۄہہِ، اگر کیٚمِکلی نیچر آسہِ، کیٚمِکل نیچر حساب آسہِ وٕچھُن، باے کیٚمِکل رِیَکشنو سۭتۍ آسہِ اَسہِ کیٹَگرایز کَرٕنۍ کہِ میٹل کُس چھُ تہٕ نان میٹل کُس چھُ، تَمہِ خٲطرٕ وَنہٕ بہٕ تۄہہِ کیٛاہ چھُ کَرُن۔ گۄڈٕ وَنہٕ بہٕ تۄہہِ یِم زَن ایٹمز آف the metal, یعنی ایٚلِمٮ۪نٛٹٕس آسان چھِ، گۄڈٕنٮ۪تھ چھِ ایٚلِمٮ۪نٛٹ چھُ میٹل ٲسۍتَن یا نان میٹل ٲسِن، تِم سٲری ایٚلِمٮ۪نٛٹٕس چھِ آسان ایٹمَن ہٕنٛدٮ۪ن بَنیمٕتٮ۪ن، اور تِمَن ایٹمَن منٛز چھِ تۄہہِ آسان پَتہ، تِمَن منٛز چھِ الیکٹران، پروٹان تہٕ نیوٹران آسان۔ اور الیکٹرانز یِم زَن چھِ آسان، تِم چھِ آسان تۄہہِ پَتہ، تِم چھِ آوُٹ سایڈ اور تِمَے چھِ پارٹِسِپیشَن کَران، تِہِنٛدی وجہ سۭتۍ چھِ اَکھ کیٚمِکل رِیَکشَن گژھان۔ تہٕ یِم زَن ایٹمز آف میٹلز آسان چھِ، as per electronic configuration is concerned, electronic configuration أسۍ وٕچھان چھِ، تِمَن چھِ آسان شَلٕز، تِم الیکٹرانز چھِ آسان شَلَن منٛز ارینج کٔرِتھ، اور پرٛٮ۪تھ کُنہِ شَلہِ منٛز چھِ آسان مُختٔلِف مُختٔلِف الیکٹرانز۔ اور ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ، یِم زَن ایٹمز آف میٹلز آسان چھِ، تِمَن چھِ آسان نیٚبٕرۍ کِنۍ اَکھ، زٕ تہٕ ترٛےٚ electrons in their outermost shells. یِم آوٹر موسٹ الیکٹرانز آسنہٕ کہِ وجہ سۭتۍ چھِ، یِم چھِ آسان ہمیشہِ، یِم آوٹر موسٹ الیکٹرانز آسن، they are away from the nuclei، اور ییٚلہِ کانٛہہ دوٗر آسہِ نیوکلیس نِش، تِمن آسہِ، نیوکلیس چھُ آسان پازِٹِولی چارجڈ، اور تَتھ منٛز چھُ آسان پروٹانُک اثر، اور یِم چھِ آسان، الیکٹران چھِ آسان نیگیٹِولی چارجڈ، اور یِم چھِ آسان لوٗزلی پیکڈ، یعنی أسۍ وَنو loosely held by their nuclei. گوٚو أسۍ وَنو کہِ یِم زَن میٹل ایٹمز آسان چھِ، تہٕ تِم چھِ ہٮ۪کان آرام سان، کیٛازِ یِم چھِ آسان لوٗزلی ہیلڈ یِمن نِش، یِم چھِ آرام سان، بَڑٕ سہوٗلیت سان ہٮ۪کان یِم پَنٕنۍ آوٹر موسٹ الیکٹرانز لوٗز کٔرِتھ from their outermost electrons, outermost shells, تہٕ یِمن چھُ بَنان پازِٹِولی چارجڈ۔ اگر اکھ الیکٹران گوٚو لوٗز تہٕ اَتھ میٹل ایٹمس کھسہِ اکھ پازِٹِو چارج، اگر زٕ کٔرِن تیٚلہِ کھسن زٕ، اور اگر ترٛےٚ کٔرِن تیٚلہِ کھسہِ ترٛےٚ۔ اگر أسۍ مثال نِمو سوڈیم، اور تۄہہِ چھُ پتہ سوڈیمس چھُ ایٹامک نمبر 11، اور ییٚمہِ ساتہٕ اَتھ ایٹامک نمبر 11 آسنہٕ کہِ وجہ سۭتۍ، ایٹامک نمبر 11 آسنہٕ کہِ وجہ سۭتۍ چھِ اَتھ منٛز 2 تہٕ 8 الیکٹرانز اندر کُنتھ، اور آوٹر موسٹ شیلہِ منٛز چھُ اکھ الیکٹران، اور یہِ سوڈیم میٹل یُس زن چھُ، سوڈیم ایٹم یُس زن ونو چھُ، یہِ چھُ اکھ الیکٹران کران لوٗز، اَتھ چھُ کھسان سوڈیم پازِٹِو چارج۔ تہٕ یہِ اکھ الیکٹران لوٗز کرنہٕ پتہٕ چھُ أمۍ سٕنٛز کوٗشِش آسان کہِ مےٚ گٔژھ اٹین گژھٕنۍ سٹیبل الیکٹرانک کنفگریشن، اور یۄس سۄ سٹیبل کنفگریشن یۄس ریفرنس خٲطرٕ دِوان چھِ أسۍ، that stable electronic configuration exists in noble gases۔ یِم تۄہہِ نوبل گیسز پٔرمٕتۍ آسن، helium, neon, argon, krypton, radon and xenon، تِمن چھِ نیٚبٕرۍ کِنۍ آسان سٹیبل الیکٹران، اور سۄے اٹین کرنہٕ خٲطرٕ چھُ پرٛٮ۪تھ کانٛہہ ایٹم جدوجہدس منٛز روزان، losing and gaining of electrons کران، پارٹِسِپیشن نِوان in chemical reactions so that they can attain electronic configuration, noble gas electronic configuration, that is the stable electronic configuration. یِتھَے کٲٹھۍ اگر أسۍ میگنیشیم وٕچھو، تَتھ چھُ ایٹامک نمبر 1، ایٹامک نمبر 12۔ 12 آسنہٕ کہِ وجہ سۭتۍ چھُ تَتھ چھِ 2، 8 تہٕ 2، اور یِم زَن نیٚبرِم زٕ چھِ آوٹر موسٹ، تِمو چھِ ڈونیٹ کوٚر، اَتھ چھِ کھسان زٕ پازِٹِو۔ اور یِتھَے کٲٹھۍ اگر ایلومینیم أسۍ وٕچھو، ایلومینیمَس چھِ ترٛےٚ، اور یہِ چھُ نیٚبرِم ترٛےٚ کران ڈونیٹ، اور تِمے آوٹر موسٹ الیکٹرانز چھِ یہِ ڈونیٹ کران، لوٗز کران، اور اَتھ چھُ کھسان ترٛےٚ پازِٹِو۔ گوٚو أسۍ وَنو کہِ سوڈیم ییٚلہِ لوٗز کرِ الیکٹران، اَتھ کھسہِ سوڈیم پازِٹِو۔ ییٚلہِ میگنیشیم کرِ، اَتھ کھسہِ سوڈیم زٕ پازِٹِو، اور ایلومینیم ییٚلہِ کرِ، تَتھ کھسہِ ایلومینیم ترٛےٚ پازِٹِو، نیرن بیٚیہِ الیکٹرانز نٮ۪بر۔ ہُمہِ منٛز نیرِ سوڈیم منٛز اکھ، میگنیشیم منٛز نیرن زٕ، تہٕ ایلومینیم منٛز نیرن تہِ ترٛےٚ الیکٹرانز۔ مگر أسۍ چھِ وٕچھان کہِ یِم زَن میٹل ایٹمز چھِ آسان، تِمے چھِ لوٗز کران الیکٹرانز، اور تِمن چھُ بنان، تِمن پٮ۪ٹھ چھُ کھسان پازِٹِولی چارجڈ، تِمن چھُ بنان، ییٚلہِ لوٗز کٔرِتھ، تِمن چھُ بنان پازِٹِو چارجڈ اَیانز۔ وۄنۍ روٗدۍ تِم میٹلز کینٛہہ، وۄنۍ بنے تِم پازِٹِولی، یعنی اَیانز، أسۍ وَنو تِم بنے اَیانز۔ تہٕ یِمن یہِ اَیانز، اَیانِک نیچر بننہٕ کہِ وجہ سۭتۍ چھِ یِمن میٹلن أسۍ وَنان، اکھ ناو اکھ تِمن، تَتھ چھِ وَنان أسۍ electropositive elements. Metals are also called electropositive elements. کیٛازِ یِمن چھِ آسان اکھ ٹینڈنسی اکھ ٹُو لوٗز الیکٹرانز۔ تہٕ یہِ tendency to form electropositive ions آسنہٕ کہِ وجہ سۭتۍ چھِ یِمن میٹلن اکھ کینٛہہ special certain characteristic features, characteristic chemical properties آسان۔ اَمہِ کہِ وجہ سۭتۍ چھِ یِمن کینٛہہ chemical properties, special characteristic chemical properties روزان۔ اور تِم کیمِکل پراپرٹیٖز وَنہٕ بہٕ تۄہہِ یِتھ کٔنۍ کہِ یِم زَن میٹلز چھِ آسان، ییٚمہِ ساتہٕ تِم آکسیجنس سۭتۍ رَلان چھِ، آکسیجن آف the air رَلان چھِ، أڑۍ چھِ پٲنۍ پانے رَلان اور اَڑٮ۪ن چھِ ہیٖٹ پٮ۪وان ضوٚرَتھ رَلنہٕ خٲطرٕ، اَڑٮ۪ن چھِ ضوٚرَتھ لَگان کینٛہہ ایکسٹرنل ایجنٹسن، ییٚمہِ پَتہٕ تِم رَلان چھِ۔ کیٛازِ تِمن چھُنہٕ تیٖژاہ صلٲحیت آسان کینٛہہ، تِم چھِنہٕ تہِ زیادٕ ریکٹِو آسان کینٛہہ۔ بہٕ وَنہٕ، ییٚمہِ ساتہٕ میٹلز ریکٹ کران چھِ وِد آکسیجن اور they form the oxides، اور ییٚمہِ ساتہٕ یِم آکسایڈٕس وٕچھان چھِ، they are basic in nature. یہِ بیسِک اِن نیچر کَتٮ۪تھ چھُ اَسہِ نَنان؟ اور ییٚمہِ ساتہٕ أسۍ بیسِک اِن نیچر وٕچھان چھِ، ییٚمہِ ساتہٕ یِم آکسایڈٕس بَنٲے اور ییٚمہِ ساتہٕ تِم آکسایڈٕس أسۍ ڈِزالو کران چھِ اِن واٹر، اور واٹر چھُ تۄہہِ پَے چھُ نیوٗٹرل، اور واٹرس منٛز ییٚلہِ أسۍ ڈِزالو کران چھِ اور they form alkaline solution، alkaline solution یا وَنو أسۍ بیسِک سولوٗشن۔ الکلاین سولوٗشن تہِ گوٚو تی تہٕ بیسِک سولوٗشن تہِ گوٚو تی۔ اور یہِ بیسِک سولوٗشن بننہٕ پتہٕ کیٛاہ چھُ گژھان؟ اور بیسِک سولوٗشن بننہٕ پتہٕ چھُ اَسہِ کران، أسۍ اگر ڈِٹیکٹ آسہِ کرُن، یہِ چھا واقعی، اَمہِ خٲطرٕ چھُ تۄہہِ مےٚ ووٚنمُت، اَمہِ خٲطرٕ چھُ لِٹمس پیپر، یُس لِٹمس پیپر تۄہہِ سیونتھ کلاسس منٛز آسہِ زونمُت، یُس کِتھ کٔنۍ چھُ بنان، ییٚمہِ ساتہٕ أسۍ مُختٔلِف تِم سبسٹنسز اَنان چھِ، یِم زَن پَتہٕ اِنڈِکیٹرز اِستعمال گژھان چھِ، تِمَے چھِ یِوان اَننہٕ، تِہُنٛد رَس چھُ یِوان اَننہٕ اور یورٕ چھُ یِوان پیپر سٹرِپ اَننہٕ، یَتھ أسۍ لِٹمس پیپر سٹرِپ اَننہٕ اور تِم ییٚمہِ ساتہٕ أسۍ پیپر سٹرِپس تَتھ منٛز ڈِپ کران چھِ اور یَتھ أکِس منٛز اگر لِٹمس سولوٗشنَس منٛز کرو اور سُہ بَنہِ لِٹمس پیپر، اگر چاینا روز سولوٗشنَس منٛز بَنوو تیٚلہِ بَنیو China rose solution, China rose strip سُہ، اگر فِناپتھلینَس منٛز کرو تیٚلہِ بَنہِ فِناپتھلین سٹرِپ سُہ۔ یَتھ سۭتۍ أسۍ چھِ وٕچھان سُہ کَتہِ چھُ أسۍ اَنان، سُہ چھُ أسۍ لایکن یُس زَن چھُ، the association of fungus and what is called algae، اور تَمہِ منٛز چھُ یِوان نِچوڑنہٕ رَس، تَمہِ منٛز چھُ چِڑنہٕ یِوان رَس، سُہ چھُ یِوان کَڑنہٕ اور تَتھ منٛز چھُ یِوان یہِ لِٹمس سٹرِپ، پیپر سٹرِپ ڈِپ کرنہٕ اور ییٚمہِ ساتہٕ أسۍ اَتھ منٛز یہِ ڈِپ کرو لِٹمس سولوٗشنَس منٛز اور it becomes litmus paper، اور ییٚمہِ ساتہٕ یہِ لِٹمس پیپر أسۍ پَتہٕ اَتھ الکلی سولوٗشنَس منٛز ڈِپ کران چھِنن، it gets converted into، یہِ چھو تۄہہِ پَیی، ییٚمہِ ساتہٕ یہِ کنوٲرٹ گژھِ، یہِ چھُ گژھان from one color to another color۔ ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ لِٹمس پیپر یُس زَن چھُ آسان، یہِ چھُ گژھان blue to red, blue to red چھُ یہِ گژھان۔ اور ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ، ییٚمہِ ساتہٕ یِم ژور، اگر أسۍ ژور سوڈیم چھِ أکِس آکسیجن مالیکیوٗلس سۭتۍ رَلان، اَتہِ چھُ بَنان ٹوٗ ٹایمٕز سوڈیم آکسایڈ وَنو أسۍ، یعنی Na2O چھُ اَتہِ بَنان۔ ییٚمہِ ساتہٕ یہِ Na2 آبَس سۭتۍ رَلاوان چھِنہٕ پَتہٕ، اَتہِ چھُ بَنان سوڈیم ہایڈرٛاکسایڈ۔ سوڈیم ہایڈرٛاکسایڈ چھُو تۄہہِ پَیی، یہِ چھُ الکلٲیی سولوٗشن آسان، اور الکلٲیی سولوٗشن چھُو تۄہہِ پَیی، یہِ چھُ ریڈ لِٹمسَس کران بِلیوٗ، یۄس زَن کامن پراپرٹی چھِ آسان of, this is the common property of alkaline solutions۔ ییٚمہِ ساتہٕ أسۍ یہِ ریڈ لِٹمس اَتھ منٛز ترٛاوان چھُ، اور ریڈ لِٹمس چھُ turn, when we put solution of sodium oxide in water, turns red litmus to blue۔ اَمہِ سۭتۍ یِتھَے کٲٹھۍ ییٚمہِ ساتہٕ میگنیشیم رَلان چھُ آکسیجنَس سۭتۍ، آکسیجن، اَتھ چھِ وَنان میگنیشیم آکسایڈ۔ ییٚمہِ ساتہٕ میگنیشیم آکسایڈ گوٚو، أمۍ کٔرۍ زٕ الیکٹرانز لوٗز۔ ییٚمہِ ساتہٕ میگنیشیم آکسایڈ بَنیو، اَمہِ پَتہٕ چھِ أسۍ میگنیشیم آکسایڈ چھُ اَسہِ وٕچھان، ییٚمہِ ساتہٕ أسۍ آبَس سۭتۍ رَلاوان چھِن اور یہِ چھُ گژھان، یہِ چھُ سُہ اَسہِ الکلاین سولوٗشن بَنان، بیسِک سولوٗشن بَنان۔ یِتھَے پٲٹھۍ چھِ ڈِفرنٹ میٹلن آسان ریکٹِوِٹی آکسیجنس سۭتۍ ڈِفرنٹ۔ اگر أسۍ وۄنۍ آیرن رسٹ وٕچھو، رسٹس یۄس زَن چھِ آیرن، یعنی آیرن ییٚمہِ ساتہٕ أسۍ نِوان چھِن، یۄس یہِ شِشتٕر یَتھ أسۍ وَنان چھِ فیرم، ییٚمہِ ساتہٕ أسۍ یہِ ہواہَس منٛز دِوان چھِن، ایکسپوز گژھان چھِ یہِ ہواہَس منٛز، چھِ تۄہہِ پَیی، اَتھ منٛز چھُ آسان oxygen and what we call the نمی، یَتھ أسۍ وَنان چھِ مویِسچر آسان چھُ، ییٚمہِ ساتہٕ یہِ کمباین گژھان چھُ، یہِ چھُ بَناوان Fe2O3۔ Fe2O3 بَننہٕ پَتہٕ یہِ چھُ یہِ آٹومیٹِکلی پانَے تَران فِکرِ کہِ Fe2O3 ییٚلہِ بَنیو، یہِ بَنے ییٚتہِ رسٹ، اور ییٚمہِ ساتہٕ أسۍ رسٹ پَتہٕ آبَس سۭتۍ ڈِزالو کَران چھِن، اور سُہ تہِ چھُ تِتھَے پٲٹھۍ کَران ریڈ لِٹمس ٹُو بِلیوٗ۔ ییٚمہِ ساتہٕ أسۍ ریڈ لِٹمسَس کَران بِلیوٗ، اَتہِ چھُ اَکھ اِنڈِکیٹر اَکھ بَنان، یِہوٚے یُس زَن یہِ لِٹمس چھُ، یہِ چھُ اَکھ اِنڈِکیٹر اَکھ پَتہٕ اِستعمال کَران for detecting whether the solution is acidic or basic in nature، تہٕ یہِ بَنے رسٹ یۄس زَن چھِ آسان بیسِک اِن نیچر۔ یِتھَے پٲٹھۍ اگر أسۍ وٕچھان چھِ، اگر أسۍ وٕچھان چھِ میگنیشیم رِبنز ییٚمہِ ساتہٕ أسۍ اَنان چھِ، میگنیشیم رِبن ییٚلہِ آکسیجنس سۭتۍ کمباین گژھان چھِ، یہِ بَنان چھُ میگنیشیم آکسایڈن۔ یہِ اَمہِ تَل چھُ سیوٚد تَران فِکرِ، یہِ چھِ اَکھ خصلت اَکھ جنرلی کہِ metallic oxides are basic in nature.